الكونين والثقلين والفريقين من عرب ومن عجم. پوشہِ پھۄل یاز یی سُہ جانان، پوشہِ پھۄل یاز یی سُہ جانان۔ اللہ، اللہ، اُمتس شادیان۔ اللہ، اللہ، اُمتس شادیان۔ پوشہِ پھۄل یاز یی سُہ جانان۔ اللہ، اللہ، عظمتس شادیان۔ نالہٕ زٲری چھِس کران دیوان۔ اللہ، اللہ، اُمتس شادیان۔ اللہ، اللہ، اُمتس شادیان۔ اللہ، اللہ، اُمتس شادیان۔ ووتمُت مدیٖنس از مبارک، کعبن کوٚرمُت مدیٖنس۔ سال ذوالجلال نبیَس کری پانے۔ اللہ اللہ اُمتس شادیانے۔ سال ذوالجلال نبیَس کری پانے۔ اللہ اللہ اُمتس شادیانے۔ ؤتھی اُپدا مظلوم گٔے آزاد۔ ییٚلہِ نبی دُنیاہس آو، افتاد گٔے یِم پتھر آسن پیٚمٕتۍ۔ ؤتھی اُپدا مظلوم گٔے آزاد۔ چھی مناوان سٲری عید میلاد، چھی مناوان سٲری عید میلاد۔ پردٕ سارنٕے کرِ از سایبانٕے۔ اللہ اللہ اُمتس شادیانے۔ پردٕ سارنٕے کرِ از سو جانے۔ اللہ اللہ اُمتس۔ ہر طرف چھی از یِوان مُشک نیدار۔ ہر طرف چھی از یِوان مُشک نیدار۔ از چھُ آمُت مدیٖنو سُے غم زار۔ از چھُ آمُت مدیٖنو سُے غم زار۔ پاک سپدیو کعبہ از بت خانہ۔ اللہ اللہ اُمتس شادیانے۔ پاک سپدیو کعبہ از بت خانہ۔ اللہ اللہ اُمتس شادیانے۔ از حالم بری ننیوان باقیدہ۔ از حالم بری ننیوان باقیدہ۔ از بلا شک بڑ عیدن عیدن۔ از بلا شک بڑ عیدن عیدن۔ خۄش چھُ عاشق، مگر کٔمِس چھُ غم؟ دپان کلہٕ نمری ابلیس تہٕ شیطان۔ اللہ اللہ اُمتس شادیانے۔ کلہٕ نمری ابلیس تہٕ شیطان۔ اللہ اللہ اُمتس شادیانے۔ کلہٕ نمری ابلیس۔ وارحم عيالنا واهد أولادنا۔ یا اللہ واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم أحينا على الإسلام، یا اللہ، وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين۔ آمين بجاه النبي الأمين، وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين۔ ذی عزت، قابل قدر امام مسجد هذا و جملہ اراکین اوقاف، مکرمی محترم المقام تحصیل نگران تحصیل تارزو سوپور، محترم المقام محترم میر داؤد صاحب، ذی عزت، قابل قدر عزیز بزرگو، نوجوان دوستو، ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدیو ٹاٹھیو ٹاٹھیو عاشقو تہٕ دیوانو، اولیاء کرامن ہٕنٛدیو محبینو، پروانو، پردہ نشین اسلامی ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ أژِو اندر سا، تُہۍ تہِ ؤتھِو۔ یہِ یوٗرۍ، یہِ یوٗرۍ۔ تۄہہِ تمامن ہُنٛد چھُس بہٕ مشکوٗر ممنوٗن، تۄہہِ اوٚن مسجد پاکس اندر تشریف۔ دینی أکِس اجتماعس اندر، تہٕ أسۍ چھِ تمام وٕنکیٚنس رۄب سٕنٛدِس رحمتس اُمیدوار۔